مگر مُسلمانو، کتہِ ہٮ۪کو أسۍ پننِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ عظیٖم احسان نکھوٲلِتھ؟ کتہِ ہٮ۪کو نکھوٲلِتھ؟ وۄنۍ اگر أسۍ مُسلمان دعویٰ چھِ کران، اَسہِ چھُ محبت سٮ۪ٹھاہ زیادٕ، اور تَمہِ بغٲر چھِنہٕ شوٗبٕے۔ اگر مُسلمانس توحیٖد چھُ، مگر محبت چھُس نہٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ، اتھ چھنہٕ شوٗب کینٛہہ۔ یاد گژھِ تھاوُن، اتھ چھنہٕ شوٗب کینٛہہ۔ محبت چھُ ضروٗری، ضروٗری، ضروٗری تھاوُن نبی رحمت صلی اللہ علیہ وسلمس۔ پننہِ پانہٕ کھۄتہٕ زیادٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ، پننٮ۪ن بچن ہٕنٛدِ کھۄتہٕ زیادٕ، پننہِ اہل و عیال کھۄتہٕ زیادٕ، تمام انسانن کھۄتہٕ زیادٕ گژھِ یہِ آسُن ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مُسلمانہ، یُس یہِ ونان چھُ، ہے، بہٕ کرے وۄنۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدے طرفہٕ، کیازِ تِم چھِ رحمتن للعالمین، تِم چھِ غمخوار، تِم چھِ سید الاولین والآخرین، اتھ منٛز چھنہٕ کانٛہہ شک نہ کٕہٕنۍ۔ مگر مُسلمانو، یاد گژھِ تھاوُن کہِ عموٗمی طور چھِ أسۍ وٕچھان، ییٚلہِ پتہٕ یِم قۄربٲنی کران، یِم دعویٰ چھِ کران، تِم چھِنہٕ آسان نٮ۪ماز پرنٕے۔ اکثر، بہٕ چھُسو دعویٰ سان تۄہہِ ونان، اکثر چھِنہٕ تِم آسان نٮ۪مازٕے پران۔ وۄنۍ کتہِ چھُ یہِ دعویٰ صحیح کہِ مےٚ چھُ محبت رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ؟ گوٚو، ییٚلہِ محبت آسہِ حقیٖقی، تیٚلہِ آسہِ نا نٮ۪ماز سۭتۍ، تیٚلہِ آسہِ ضروٗری نٮ۪ماز سۭتۍ۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم حظ کھوٚت پایہِ مُبارکان ورم۔ أسۍ دَپو، اَسہِ چھُ محبت، مگر ہُتہِ پَرو نہٕ نٮ۪مازٕے۔ یہِ کَتہِ چھُ دعویٰ ٹھیٖک؟ وۄنۍ اگر کانٛہہ مُسلمان، تمام مُسلمان گژھِ کَرٕنۍ ضروٗری، بہٕ تہٕ تُہۍ ہٮ۪تھ سان، اگر وۄنۍ أسۍ کینٛہہ تھوڑا بدلہٕ ہٮ۪کو نا دِتھ نبی رحمت صلی اللہ علیہ وسلمس، تیٚلہِ فرموو رۄبِ کائناتن پانے، "ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔" اللہ اکبر۔ ملائکہ چھِ سوزان کیٛاہ؟ درود السلام۔ اللہ رب العزت سوزان درود السلام۔ اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اے مُسلمانو، مومنو، تُہۍ تہِ ٲسۍزیو درود السلام سوزان پننِس یِتھِس پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اگر وۄنۍ کینٛہہ بدلہٕ ہٮ۪کو أسۍ معموٗلی، معموٗلی، معموٗلی کینٛہہ دِتھ، تیٚلہِ ہٮ۪کو أسۍ کیٛاہ کٔرِتھ؟ تیٚلہِ ہٮ۪کو زیادٕ زیادٕ أسۍ درود السلام پٔرِتھ۔ تَتھ خٲطرٕ چھَنہٕ فرصتٕے، تَمہِ خٲطرٕ گٔے معٲفی۔ بلکہِ اَسہِ چھِ ہیٚچھناوان ابراہیم علیہ الصلوۃ والسلام، گۄڈٕنٮ۪تھ کر ژٕ پنُن پان شرکہٕ نِش آزاد اور برات کر ژٕ شرکہٕ نِش، توحیٖد پسند بن، توحیٖدُک کر اقرار، صرف تہٕ صرف کر رۄبِ کائنات سٕنٛزٕے یوت عبادت پرٛٮ۪تھ کُنہِ مرحلس اندر، نماز تھاو قٲیِم ہر ہمیشہ حتیٰ یاتیک الیقین، یوٚتام موتس سۭتۍ گژھِ ملاقات، اور بیٚیہِ روز امہِ پتہٕ مغفرت منگان در دربارِ حضرت اللہ جل وعلا۔ گوٚو، یہِ چھِ اَسہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛزِ زندگی تل میلان۔ سٲری تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری، از ازل تہٕ از ابد، خالقِ کائنات، مالکِ ارض و سماوات، منتظمِ اعلیٰ، مدبرِ اعلیٰ، ذاتِ ذوالجلال حضرت اللہ جل وعلا ہس حق تہٕ سزاوار۔ اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس معلم کائنات، رہبر کامل، سید ولد آدم، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، سلامتی تہٕ مغفرت ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ أسۍ سٲری چھِ زانان زِ أسۍ ٲسۍ پٔتِم اکھ زٕ جمعہ ہٮ۪تھ لب کُشٲیی کران ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سیرتس متعلق کم کینٛژھا۔ پٔتمہِ جمعہس اندر ونیاو اَسہِ اکھ دعا، یُس زن تمام مُسلمان گژھِ ہر ہمیشہ وِردِ زُبان تھاوٕنۍ، ییٚلہِ تہِ یہِ نٮ۪ماز ادا آسہِ کران۔ اور تٔتھۍ دُعاہس مُتعلق ٲسۍ أسۍ لب کُشٲیی کران، مزید کرو أسۍ تھوڑا تٔتھۍ دُعاہس پٮ۪ٹھ کتھ اور تمہِ پتہٕ آسہِ کتھ انشاء اللہ الرحمن قۄربٲنی پٮ۪ٹھ۔ مُسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز ییٚلہِ أسۍ زندگی چھِ وٕچھان، ابراہیم علیہ الصلوۃ والسلام سٕنٛزِ پاک تہٕ مُبارک زندگی تل چھِ اَسہِ یِہوٚے خُلاصہٕ میلان زِ گۄڈٕنیُک چیٖز کہِ تِم ٲسۍ اللہ رب العزتس کُن دعوت دِوان وٲلۍ، صرف رۄبِ کائناتس کُن بُلاوان وٲلۍ۔ تِم ٲسۍ موحد اور پانہٕ تہِ دِتُکھ رۄبِ کائنات سٕنٛدِس وحدانیتس کُن دعوت، یعنی توحیٖدس کُن دعوت۔ اور پننُے یوت خیال اوس نہٕ کینٛہہ، بلکہِ قومُک تہِ اوس خیال، لیکن سۭتۍ سۭتۍ اوس پننہِ اہل و عیالُک تہِ خیال۔ تِمن تہِ ٲسۍ سٮ۪ٹھاہ زیادٕ اُباران اور تِہنٛدِ خٲطرٕ تہِ ٲسۍ سٮ۪ٹھاہ زیادٕ دُعا کران رۄبِ کائناتس۔ یعنی شرکہٕ نِش ٲس برات، رۄبِ کائنات سُنٛد توحیٖد ٲسۍ اپناوَن وٲلۍ کائناتس اندر۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز چھِ أسۍ میلان ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پاک سیرتس اندر۔ سُہ گوٚو یِہوٚے زِ تِم ٲسۍ دُعا منٛگان، یا اللہ، رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا۔ اے میانہِ رۄبہٕ، مےٚ بناو نماز قٲیِم تھاوَن وول، مے یوت نہٕ کینٛہہ، بلکہِ میٲنِس ذُریتس تہِ بناو نماز قٲیِم تھاوَن وول۔ پنٕنۍ تہِ ٲس فِکر، لیکن پننہِ اہل و عیالٕچ تہِ ٲس فِکر، پننہِ ذُریتٕچ تہِ ٲس فِکر۔ کہِ توحیٖد پسنٛد آسنس سۭتۍ، رۄب سٕنٛدِ وحدانیتُک اقرار کرنس سۭتۍ سۭتۍ گژھِ تِم آسٕنۍ ہمیشہِ نمازِ گُزار۔ یہِ ٲس فِکر۔ اور مُسلمانو، بیٚیہِ ترٛیٚیِم چیٖز زِ اکھ موٚنگُکھ پانس خٲطرٕ، پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ۔ لیکن مُسلمانو، ییٚلہِ أسۍ یہِ دُعا برونٛٹھ کُن چھِ پران، اَمہِ پتہٕ چھُ ابراہیم علیہ الصلوۃ والسلام فرمان، ربنا اغفر لی، اے سانہِ رۄبہٕ، میانہِ رۄبہٕ، مےٚ کر مغفرت، ولوالدی وللمؤمنین یوم یقوم الحساب۔ بیٚیہِ کر میٲنِس مٲلِس ماجہِ مغفرت، دۄنوٕنی والدینن ہٕنٛدِ خٲطرٕ مغفرت منٛگان سیدنا ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ اگرچہِ پتہٕ آو منع کرنہٕ، لیکن دُعا ٲسۍ منٛگان۔ گۄڈٕ ٲسۍ مغفرتُک خٲطرٕ دُعا منٛگان، پانس خٲطرٕ، پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ، بیٚیہِ مومنیٖنن ہٕنٛدِ خٲطرٕ ٲسۍ مغفرتُک منٛگان دُعا۔ اور مُسلمانو، کمیُک دۄہ؟ یوم یقوم الحساب، ییٚلہِ زن ٲخرتُک دۄہ گژھِ شروٗع، تَمی دۄہ۔ تِکیازِ سُہ آسہِ سٮ۪ٹھاہ خطرناک دۄہ، سٮ۪ٹھاہ کُڑُر تہٕ سخت دۄہ۔ تَمہِ خٲطرٕ ٲسۍ دُعا منٛگان، رۄبا، مےٚ تہِ کر مغفرت، میانٮ۪ن والدینن تہِ کر مغفرت، مومنیٖنن تہِ کر مغفرت، تَمہِ دۄہ ییٚمہِ دۄہ چٲنِس دربارس اندر چھُ اَسہِ کھڑا سپدُن۔ گوٚو، یہِ ٲسۍ ابراہیم علیہ الصلوۃ والسلام دُعا منٛگان۔ مُسلمانو، مےٚ ووٚن تۄہہِ زِ گۄڈٕنیُک چیٖز اوس توحیٖد، اَتھ پٮ۪ٹھ اوس سٮ۪ٹھاہ زیادٕ زور، فوکس، اور شرکہٕ نِش ٲس برات۔ یہِ چھِ أسۍ عموٗمی طور زانان۔ دوٚیِم چیٖز نٮ۪ماز، اَتھ پٮ۪ٹھ تہِ اوس سٮ۪ٹھاہ زیادٕ زور۔ لیکن مُسلمانو، اَمہِ پتہٕ مغفرتہٕ خٲطرٕ منٛگان دُعا۔ اَسہِ چھُ ییٚتٮ۪ن اہم سبق میلان۔ تُہۍ تھٲیزیو دھیان، اَسہِ چھُ سبق میلان زِ گۄڈٕنٮ۪تھ توحیٖد، پتہٕ نٮ۪ماز، پتہٕ مغفرت۔ یہِ کٔر ترتیٖب ابراہیم علیہ الصلوۃ والسلامن پننِس دُعاہس اندر۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ سُے اِنسان ہیٚکہِ مغفرتہٕ خٲطرٕ دُعا منٛگِتھ رۄبِ کائناتس، ییٚمِس گۄڈٕنٮ۪تھ آسہِ نٮ۪ماز، سُے چھُ یتھ پوزیشن پٮ۪ٹھ کھڑا ہٮ۪کان گٔژھِتھ کہِ آ، وۄنۍ چھُ تٔمِس اجازت، وۄنۍ ہیٚکہِ سُہ دُعا منٛگِتھ رۄبِ کائناتس پننٮ۪ن گۄنہن مغفرتہٕ خٲطرٕ۔ یہِ چھُ اَسہِ ہیٚچھناوان سیدنا ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ گوٚو، یہِ گوٚو ترٛیٚیِم چیٖز ابراہیم علیہ الصلوۃ والسلام۔ گوٚو، مُسلمانو، اَسہِ تمامن چھِ مغفرتٕچ سٮ۪ٹھاہ زیادٕ ضروٗرت۔ مےٚ باسان، وَنن والٮ۪ن چھِ زیادٕ ضروٗرت، حدٕ کھۄتہٕ زیادٕ چھِ مغفرتٕچ ضروٗرت۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ دۄہس منٛز 70 لٹہِ یا 100 لٹہِ استغفار کران، مغفرت منٛگان رۄبِ کائناتس۔ لیکن مُسلمانو، أسۍ چھِ زانان زِ تتھ مغفرتس چھُنہٕ کٕہٕنۍ تہِ وقار، تتھ چھُنہٕ زیادٕ وقار، زیادٕ حیثیت کینٛہہ، یۄس مغفرت منٛگنہٕ یی نٮ۪مازِ بغٲر۔ یعنی پانٛژھ وقت نٮ۪ماز آسہِ نہٕ اکھ اِنسان ادا کران کینٛہہ، لیکن یہِ تھایہِ اُمید کہِ یہِ منٛگہِ مغفرت رۄبِ کائناتس۔ اتھ چھُنہٕ زیادٕ حصر، اتھ چھُنہٕ زیادٕ وقار کینٛہہ، اَتھ چھَنہٕ زیادٕ حیثیت کینٛہہ، بلکہِ اَسہِ چھِ ہیٚچھناوان ابراہیم علیہ الصلوۃ والسلام، گۄڈٕنٮ۪تھ کر ژٕ پنُن پان شرکہٕ نِش آزاد اور برات کر ژٕ شرکہٕ نِش، توحید پسند بن، توحیدُک کر اقرار، صرف تہٕ صرف کر رۄبِ کائنات سٕنٛزٕے یوت عبادت پرٛٮ۪تھ کُنہِ مرحلس اندر، نماز تھاو قٲیِم ہر ہمیشہ، حتیٰ یاتیک الیقین، یوٚتام موتس سۭتۍ گژھی ملاقات، اور بیٚیہِ روز امہِ پتہٕ مغفرت منگان در دربارِ حضرت اللہ جل وعلا۔ گوٚو، یہِ چھِ اَسہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛزِ زندگی تل میلان۔ اور مسلمانو، امہِ پتہٕ چھُ اَسہِ فکرِ تران کہِ امہِ پتہٕ چھُ وۄنۍ سٲنِس نبی محترم صلی اللہ علیہ وسلم ہس خطاب کران رۄبِ کائنات أتھۍ سورہ مبارکہس اندر، سورۃ الابراہیمس اندر۔ رۄب فرمان، ولا تحسبن اللہ غافلا عما یعمل الظالمون۔ رۄب کران بیان، یا نبی اللہ صلی اللہ علیہ وسلم، زِ تُہۍ کٔرۍزیو نہٕ ہرگز تہِ گُمان کہِ یِم کٲفِر، مکٕکۍ قریش، مشرکین مکہ، یہِ کینٛژھا یِم اعمال انجام چھِ دِوان، یہِ کینٛژھا یِم کامہِ چھِ کران، کہِ یِمن نِش کیٛاہ چھُ بے خبر، نعوذ باللہ، ذاتِ ذوالجلال حضرت اللہ جل وعلا، بلکہِ رۄب دپان، عما یعمل الظالمون، رۄبِ کائنات چھِ اِہنٛزن اعمالن نِش بالکل بھرپوٗر باخبر۔ سُہ چھُ زانان یِم کیٛاہ اعمال چھِ کران۔ یہِ کیٛازِ چھُ تذکر یِوان کرنہٕ؟ مسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز چھِ أسۍ ملت، ملۃ ابیکم ابراہیم ہو سماکم المسلمین من قبل وفی ھذا۔ یہِ چھِ أسۍ پران سورۃ الحجس اندر، ٲخری آیتِ مبارکہ۔ گوٚو، اگر تِم دعویٰ ٲسۍ کران مشرکین مکہ زِ أسۍ ہسا چھِ پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، تِمن منٛز کیٛاہ اوس گۄڈٕنِچ خصوٗصیت؟ توحید۔ یکرو، حنیف ٲسۍ نا تِم؟ شرکہٕ نِش ٲس برات۔ گوٚو، گۄڈٕنِچ کالٹی ٲس ابراہیم علیہ الصلوۃ والسلامس یِہوٚے۔ یِمن مکہٕ قریشن مشرکینن کیٛاہ پزِ ہا تیٚلہِ وۄنۍ اپناوُن؟ یِہوٚے توحید، یِہوٚے کُنیر، یُس زن مٲلِس اوس، تی گژھِ وۄنۍ کٲشِر پٲٹھۍ نیٚچوِس تہِ، روحٲنی نیٚچوٮ۪ن تہِ آسُن۔ گوٚو، اتھ منٛز ٲسۍ یِم فیل۔ کیٛازِ؟ یِم ٲسۍ شرک یوت کران رۄبِ کائنات۔ دوٚیِم چیٖز، مٲلِس اوس رب اجعلنی مقیم الصلاۃ، تٔمِس ٲس نٮ۪ماز قائم و دائم۔ گوٚو، یِم زن وۄنۍ دعویٰ ٲسۍ کران، أسۍ چھِ پننِس مٲلۍ سٕنٛدِس ملتس پٮ۪ٹھ، تِمن کیٛاہ گژھِ دوٚیِم چیٖز آسٕنۍ؟ نٮ۪ماز۔ لیکن تِم ٲسۍ نہٕ نٮ۪مازِ گُزار تہِ، ما پٔر تِمو نٮ۪مازٕے۔ مسلمانو، ترٛیٚیِم چیٖز، کہِ تِم گٔژھۍ پتہٕ مغفرت منٛگٕنۍ رۄبِ کائناتس۔ ییٚلہِ نہٕ نٮ۪مازٕے ٲس تہٕ مغفرت کتہِ منٛگہِ ہن؟ گوٚو، ٲسۍ نہٕ تہِ ہن تہِ، سۄ کالٹی تہِ ٲس نہٕ۔ گوٚو، مسلمانو، اَسہِ چھُ فکرِ تران، نبی رحمت صلی اللہ علیہ وسلم ہس رۄب فرمان کہِ بالفاظ دیگر، اگرچہِ یِم انچارج چھِ خانہ کعبٕکۍ، اگرچہِ یِم متولی چھِ خانہ کعبٕکۍ، لیکن تمیُک مطلب چھُنہٕ ہرگز یہِ زِ یہِ کینٛژھا یِمن خوشی گژھِ تہِ تہِ کرن نہ، بلکہِ اللہ رب العزت چھُ اِہنٛزن تمام کامٮ۪ن نِش باخبر کہِ اکھ دۄہ یِیہِ ییٚلہِ زن یِمن ظٲلِم انسانن چھُ رۄبِ کائناتس برونٛٹھ کنہِ کھڑا گژھُن۔ گوٚو مسلمانو، وۄنۍ کیٛاہ چھُ اَسہِ اَتٮ۪ن تران تیٚلہِ وۄنۍ فکرِ؟ عما یعمل الظالمون۔ مسلمانو، اَسہِ چھِ فکرِ تران ابراہیم علیہ الصلوۃ والسلام سٕنٛز یۄس زن لیگیسی چھِ، یۄس زن انہیرٹنس چھِ، یُس زن أسۍ ونان چھِ وراثت چھِ، یُس زن أسۍ ونان چھِ یہِ کینٛژھا تِمو پتھ کُن ترٛوو۔ سُہ کیٛاہ ترٛوو تِمو پتھ کُن؟ ترٛےٚ اہم چیٖز۔ توحید، کُنیر، رۄبِ کائنات سُنٛد شرکہٕ نِش برات۔ دوٚیِم چیٖز نٮ۪ماز، ترٛیٚیِم چیٖز مغفرت۔ گوٚو مسلمانو، اگرچہِ تمام مسلمان، تمام انسان چھِ یہِ دعویٰ کران کہِ أسۍ چھِ پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، لیکن مسلمانو، یُس زن تِمو اکھ پریشس گفٹ پتھ کُن ترٛوو، پنٕنۍ لیگیسی ترٛٲوٕکھ، یعنی یکرو ٲسۍ، حنیف ٲسۍ، شرکہٕ نِش ٲسۍ برات تھاوَن وٲلۍ، قیام ٲسۍ کران، نماز ٲسۍ ادا کران، مغفرت ٲسۍ رۄبس منٛگان۔ گوٚو مسلمانو، اگر أزیُک انسان، أزیُک مسلمان دعویٰ آسہِ کران کہِ أسۍ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، لیکن أمِس آسہِ نہٕ اَمہِ پتہٕ توحید، أمِس آسہِ نہٕ اَمہِ پتہٕ نماز، یہِ آسہِ نہٕ اَمہِ پتہٕ مغفرت منٛگان، یاد گژھِ تھاوُن کہِ یِمن آو وننہٕ عما یعمل الظالمون۔ یِمن انسانن آو وننہٕ یِم چھِ ظٲلِم اور اِہنٛزن اعمالن نِش چھُ باخبر حضرت اللہ جل وعلا۔ شارٹس منٛز مختصر اسہِ توٚر فکرِ زِ ابراہیم علیہ الصلوۃ والسلامو یُس زن عظیم اعلیٰ مقام تہٕ مرتبہٕ تھاوَن وول تحفہٕ پَتھ کُن ترٛوو سانہِ خٲطرٕ۔ اگر نہٕ اَسہِ تَتھ تحفَس قدٕر کٔر، تیٚلہِ تھاوو أسۍ یاد، تیٚلہِ چھُ رۄب فرمان، "عما یعمل الظالمون"۔ اللہ رب العزت بچٲیِن، "اللہم لا تجعلنا منہم"۔ أسۍ گٔژھۍ نہٕ تِمن اندر آسٕنۍ کینٛہہ، یِمن زن رۄب چھُ فرمان، یِم چھِ ظٲلِمٕے۔ گوٚو، اگر نہٕ اکھ انسان پننِس مٲلِس، روحٲنی مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس اتھ گفٹس، اتھ تحفس لول برن وول آسہِ کینٛہہ، یاد گژھِ تھاوُن، سُہ گژھِ پنُن پان درج کرُن ظٲلمن اندر۔ اللہ رب العزت بچٲیِن۔ مسلمانو، امہِ پتہٕ چھُ رۄب فرماوان، "انما یؤخرہم لیوم تشخص فیہ الابصار"، کہِ ہے، یِم چھا سمجھان کہِ أسۍ چھِنہٕ توحید اپناونٕے، أسۍ چھِنہٕ نماز پرنٕے، أسۍ چھِ شرک پھٔہلاوان، بدعات پھٔہلاوان، گمرٲہی پھٔہلاوان، یُس زن نماز گزار تٔمۍ سٕے پٔتۍ کِنۍ کتھٕ کران، أسۍ چھا یِم کامہِ کران تہٕ بس؟ وۄنۍ چھُنہٕ شاید کانٛہہ وٕچھن وول۔ رۄب کران بیان، "انما یؤخرکم"، کہِ بلکہِ یِمن چھِ صرف یہِ آمٕژ کیٛاہ دِنہٕ؟ مہلت۔ کوٚت تام؟ "لیوم تشخص فیہ الابصار"۔ یِمن چھِ تتھ دۄہس تام رۄبِ کائناتن یہِ مہلت دِژمٕژ، ییٚمہِ دۄہ زن أچھ روزن ہکا بکا۔ ییٚمہِ دۄہ زن اصل أچھ مٕژرن یِن، اصل حقیقت تہٕ حق یی برونٛٹھ کُن۔ کیٛاہ؟ مسلمانو، ییٚمہِ دۄہ زن رۄبِ کائنات سٕنٛدِ عذابُک پیٚیہِ یِمن مزٕ وٕچھُن۔ یعنی قیامت، یعنی ٲخرتُک دۄہ، جہنمُک دۄہ آسہِ یِمن۔ اور امہِ دۄہ یُتھُے یِم پانس برونٛٹھ کَنہِ عذاب وٕچھن، ادٕ کیٛاہ گژھن یِمن؟ حقیٖقی أچھ یَلہٕ۔ دَپن، نہ، أسۍ کیٛاہ چھُ اوسمُت دُنیاہَس اندر کوٚرمُت؟ گوٚو مُسلمانو، أسۍ گٔژھۍ نہٕ، رۄب بچٲیِن، یِمن اندر بنٕنۍ کینٛہہ۔ أسۍ گٔژھۍ نہٕ تِتھۍ انسان بنٕنۍ کینٛہہ کہِ اَسہِ پیٚیہِ پتہٕ امیُک سامنہٕ کرُن۔ مُسلمانو، یہِ ووٚن مےٚ مۄختصر شاگردانہ الفاظن اندر ابراہیم علیہ الصلوۃ والسلام سُنٛد سیرتِ مبارکُک خلاصہٕ، گۄڈٕنیُک توحید، نماز تہٕ مغفرت۔ یہِ چھُ اہم چیٖز۔ لیکن اتھ سۭتۍ چھُ یہِ یاد تھاوُن، انسان گژھِ نہٕ خۄد غرض بنُن کینٛہہ کہِ بہٕ چھُس توحید پسند تہٕ وۄنۍ تھاوٕ بہٕ یہِ پانس تانی محفوظ، پانس تانی تھاوٕ یہِ محدوٗد، نہ، بلکہِ باقین تہِ دعوت دِنۍ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز کہِ بہٕ چھُس نمازِ گُزار، مےٚ چھُ رۄبن نمازِ ہُنٛد توفیٖق دیُتمُت تہٕ بس، مےٚ کیٛاہ وۄنۍ باقین سۭتۍ، بہٕ پرٕ نماز تہٕ بس، نہ، بلکہِ أسۍ گٔژھۍ باقین ہٕنٛدِ خٲطرٕ تہِ سعی تہٕ کوٗشِش کرٕنۍ کہِ تِم تہِ گٔژھۍ نماز پرٕنۍ، خاص کر پننِس اہل و عیالس، پننٮ۪ن اولادن، تِمن منٛز گٔژھۍ أسۍ سٮ۪ٹھاہ زیادٕ فکر مند آسٕنۍ تِمن مُتعلق۔ اور ترٛیٚیِم چیٖز کہِ مُسلمانو، أسۍ گٔژھۍ پننہِ خٲطرٕ تہِ مغفرتہٕ خٲطرٕ دُعا منٛگٕنۍ، پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ تہِ، پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ، بلکہِ تمام مومنیٖنن ہٕنٛدِ خٲطرٕ گٔژھۍ أسۍ دُعا منٛگٕنۍ، مغفرتہٕ خٲطرٕ دُعا۔ یِم ٲسۍ ترٛےٚ اہم چیٖز، بُنیٲدی چیٖز، یِم زن اَسہِ اتھ دۄہس تل فکرِ چھُ تران۔ مُسلمانو، چوٗنٛکہِ ایام چھِ وۄنۍ، انشاء اللہ الرحمن چھِ پگاہ وۄنۍ عیٖد، انشاء اللہ الرحمن۔ وۄنۍ کرو أسۍ کتھ أتھۍ قۄربٲنی مُتعلق۔ مۄختصر کرو أسۍ کتھ قۄربٲنی مُتعلق، چوٗنٛکہِ تۄہہِ آسہِ ساروٕے بوٗزمُت، أسۍ چھِ عموٗمی طور بوزان۔ لیکن آز ہیٚچھو أسۍ بیٚیہِ تہِ کانٛہہ چیٖز اہم، انشاء اللہ الرحمن۔ اللہ رب العزت چھُ بیان کران، "لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم"۔ بار بار آسہِ تۄہہِ یہِ آیتِ بینات، آیتِ مبارکہ بوٗزمُت کہِ ہے، اللہ رب العزتس نہ چھُ اَمہِ جانور سُنٛد ماز واتان، نہ چھُس خوٗن واتان، تِکیازِ رۄبِ کائنات چھُ پاک و صاف۔ رۄبِ کائنات چھُ یِمو تمام کھٮ۪ن چٮ۪ن نِش، یِمو تمام کمزوریو نِش چھُ رۄبِ کائنات پاک، صاف، منزہ۔ تیٚلہِ کیٛاہ وَنان رۄب؟ بلکہِ رۄب کران بیان، "ولکن ینالہ التقوی منکم"، بلکہِ رۄبِ کائناتس چھُ مقصوٗد، مقصد سون تقوی۔ کہِ ہے، اَسہِ کُس تقوی چھُ، اَسہِ کُس پرہیزگٲری چھِ، اَسہِ کُس ارادٕ تہٕ کۄس نیت چھِ اَتھ جانور قۄربان کرنس پٔتۍ کِنۍ۔ رۄب کٔرۍ رحم، اَسہِ ما ہاو باو؟ ہے، ہمساین اوٚن 20,000 تہٕ بنٲے 40,000۔ ہے، ہمساین اوٚن 1 کوینٹل تہٕ بنٲے 1.5 کوینٹل۔ نہ، بلکہِ ہاو باو نہٕ، بلکہِ رۄبِ کائنات فرمان، مےٚ چھُ تُہنٛدِ دِلُک تقوی وٕچھُن کہِ تُہۍ کمہِ نیتہٕ، کمہِ تقوی حساب چھِو تُہۍ یہِ قۄربٲنی انجام دِوان۔ یہِ نہٕ کینٛہہ کہِ قۄربٲنی کرو، ذبح کرو اور پتہٕ کھالو سوشل میڈیاہس، نہ، تہِ نہٕ، بلکہِ نیستی، بلکہِ عاجزی تہٕ انکسٲری، یہِ نیک عمل کٔرِتھ امہِ پتہٕ رۄبِ کائناتس برونٛٹھ کنہِ جُکُن، رۄبا، تہِ تہِ چھا، تہِ تہِ چھا رۄبِ کائناتا، مےٚ دِتُتھ ژےٚ، مےٚ کمزور انسانس توفیق یہِ بٔڑ بارٕ عمل انجام دِنُک۔ واریاہ چھِ دولت تھاوَن وٲلۍ، لیکن تِمن چھُنہٕ زیادٕ یہِ توفیق۔ گوٚو، یہِ چھُ توفیق رۄبِ کائنات سٕنٛدِ طرفہٕ۔ اتھ منٛز ما گژھِ وۄنۍ آسُن ہاو باو، اتھ منٛز ما گژھِ وۄنۍ آسٕنۍ ریاکٲری؟ نہ، بلکہِ گژھِ خٲلص نیت سان آسُن، صرف تہٕ صرف رضایہِ حضرت اللہ جل وعلا۔ مُسلمانو، عموٗمی طور چھِ أسۍ بوزان تہٕ راجح تہِ چھُ یی کہِ یُس زن قۄربٲنی چھِ، جمہوٗر علماہن نزدیٖک چھِ یہِ سُنتِ مؤکدہ، یعنی یہِ چھُ سُنت۔ یہِ چھُ تیُتھ سُنت یتھ پٮ۪ٹھ تاکیٖد چھُ، یہِ چھُ اہم سُنت کہِ اِنسان اگر أمِس استطاعت آسہِ، یہِ گژھِ نہٕ پتہٕ امہِ بجہِ عملہِ نِش، یِمو بڑیو ثوابو نِش گژھِ نہٕ یہِ محروٗم تھاوُن پنُن پان، یہِ گژھِ کرُن ضروٗری۔ امہِ پتہٕ مُسلمانو، یۄس یہِ قۄربٲنی چھِ، یہِ چھُ اکھ اہم ذٔریعہٕ اللہ رب العزت سُنٛد تقرب حٲصِل کرنُک۔ کیازِ مُسلمانو، أسۍ چھِ زانان قۄربٲنی جانور چھِ أسۍ انان پونٛسن مٔلۍ، مالس مٔلۍ۔ مالس سۭتۍ چھُ فطری طور آسان اِنسانس محبت۔ گوٚو ییٚلہِ پنُن یہِ مال رۄبِ کاینات سٕنٛدِ دربار پیش کرِ، خرٕچ کرِ، گوٚو أمۍ کوٚر پنُن مال خرٕچ۔ مُسلمانو، یہِ لوٗکن ووت أمۍ سُنٛد یہِ ماز أمِس جانور سُنٛد، لیکن اللہ رب العزتس ووت کیٛاہ؟ نیت، تقویٰ۔ گوٚو ماز چھُ آسان لوٗکن ہٕنٛدِ خٲطرٕ، اتھ سۭتۍ چھُ اَسہِ مال آسان وابستہٕ، اتھ سۭتۍ چھُ اَسہِ محبت آسان، اور آسُن تہِ گژھِ تٔمِس جانورس سۭتۍ محبت یُس أسۍ قۄربان کرہون، اتھ چھُ سٮ۪ٹھاہ زیادٕ ثواب۔ مُسلمانو، اَسہِ چھُ فِکرِ تران، اکھ اوٗنٹ اگر آسہِ یا اکھ گاو یا ژھاوٕج یا اکھ جانور، سُہ چھُ اکہِ خاندان کہِ طرفہٕ نکھٕ وسان، سُہ چھُ کٲفی گژھان۔ خاندانس منٛز زٕ نفر چھا، ترٛےٚ چھا، 10 چھا، ییٖتیٛاہ چھِ، یہِ چھُ وسان نکھٕ۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الاضاحی حدیث نمبر 5559، راوی چھِ سٲنۍ موج عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا، تِمے چھِ بیان کران۔ اگر کٲنٛسہِ پرُن آسہِ، سُہ ہیٚکہِ پٔرِتھ کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ کران پننہِ طرفہٕ، پننٮ۪ن خاندارنٮ۪ن ہٕنٛدِ طرفہٕ، یعنی پننہِ اہل عیال کہِ طرفہٕ اکھ گاو قۄربان۔ باقین جاین تہِ چھُ تذکر، تُہۍ ہیٚکِو وٕچھِتھ۔ یِتھے پٲٹھۍ اگر أسۍ پرو صحیح مسلم کتاب الحج، حدیث نمبر چھُ 1210، راوی چھِ یِہوٚے سٲنۍ موج عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ اَمہِ پتہٕ چھُ مُسلمانو سنن ترمذی کتاب الاضاحی، حدیث نمبر چھُ 1505۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کران بیان، تِمن آو سوال کرنہٕ کہِ عہدِ نبوی صلی اللہ علیہ وسلم ہس کِتھ پٲٹھۍ ٲسۍ قۄربٲنی گژھان، قۄربٲنی سپدان، یہِ آسہِ تۄہہِ بوٗزمُت۔ اور ایوب انصاری رضی اللہ تعالیٰ عنہ کران بیان، فرماوان کہِ ہے، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانے مبارکہس اندر اوس اکھ انسان، اکوے جانور اوس پننہِ طرفہٕ کران قۄربان، بیٚیہِ پننہِ اہل و عیال کہِ طرفہٕ کران قۄربان۔ لیکن یعنی اکھ ژھاوٕج، اکھ جانور اوس کران قۄربان۔ لیکن امہِ پتہٕ لوگ پتہٕ لوٗکو ہاو باو کرُن تہٕ پتہٕ لٲگِکھ زٕ زٕ ترٛےٚ ترٛےٚ واریاہ کرٕنۍ قۄربان، تتھ منٛز ہٲوٕکھ ریاکٲری۔ سیدنا ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ وۄنۍ چھُ بیٛاکھ سوال ییٚتٮ۪ن زِ کینٛہہ أسۍ ونو کہِ لِبرل خیالاتٕکۍ لوٗکھ، عام روشن خیالاتٕکۍ لوٗکھ چھِ کینٛہہ اَسے مُسلمانن اندر ونان، دپان، ہے، کرورس رۄپیس انُن جانور، لچھس رۄپیس انُن جانور، 1.5 لچھس، ساسہٕ بوٚدُے پونٛسہٕ کرُن أمِس جانورس پٮ۪ٹھ خرٕچ، تیُتھ زن تُلہٕ ہا یہِ پونٛسہٕ، یہِ دِمہٕ ہا غریٖبن تہٕ غُرباتن، یہِ دِمہٕ ہا فقیٖرن تہٕ فُقراہن تہٕ مساکیٖنن، بیوہن۔ یہِ دِمہٕ ہا کمزور انسانن، تِہنٛز غریٖبی گژھِ ہا دوٗر۔ مُسلمانو، سون دیٖن چھُ سُہ دیٖنِ مُبیٖن، یتھ منٛز چھُ آمُت کرنہٕ اینکوریج سٮ۪ٹھاہ زیادٕ کہِ ہے غریٖب و غُرباتن ہُنٛد ٲسۍزیو پوٗرٕ بھرپوٗر خیال تھاوان، مساکیٖنن ہُنٛد ٲسۍزیو خیال تھاوان، یتیٖمن ہُنٛد ٲسۍزیو خیال تھاوان، بیواہن ہُنٛد ٲسۍزیو خیال تھاوان، کمزورن ہُنٛد ٲسۍزیو خیال تھاوان۔ اہندِ نانہٕ نفقُک ٲسۍزیو خیال تھاوُن۔ یہِ چھُ آمُت تاکیٖد کرنہٕ سٲنِس دیٖنِ مُبیٖنس اندر۔ مُسلمانو، یاد گژھِ تھاوُن، یِم چھِ سٮ۪ٹھاہ زیادٕ بجہِ عملہٕ۔ اگر غریٖب و غُرباتن أسۍ سادن چھِ، معاونت چھِ کران۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری، کتاب الجہاد والسیر، حدیث نمبر چھُ 2896۔ راوی چھُ مصعب بن سعد رضی اللہ تعالیٰ عنہ۔ فرماوان، یعنی نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، "هل تنصرون وترزقون بضعفائكم؟" کہِ ہے، یعنی مفہوم کہِ تۄہہِ چھُ یِوان مدد کرنہٕ، مُسلمانن چھُ یِوان مدد کرنہٕ، بیٚیہِ مُسلمانن چھُ یِوان رِزق دِنہٕ، کمن ہٕنٛدِ سببہٕ؟ کمزورن ہٕنٛدِ سببہٕ، ضعیفن ہٕنٛدِ سببہٕ۔ گوٚو، سون اسلام چھُ اینکوریج کران کہِ یِمن سۭتۍ، یِمن کٔرِو معاونت، یِمن پٮ۪ٹھ کٔرِو خرٕچ۔ مُسلمانو، یِتھے پٲٹھۍ ہٮ۪کو أسۍ پٔرِتھ زِ کوتاہ اہم چھُ یِمن غریٖب غُرباتن سۭتۍ محبت کرُن، یتیٖمن سۭتۍ محبت کرُن، بیوہن سۭتۍ محبت کرُن، غریٖبن، کمزورن تہٕ ضعیٖفن سۭتۍ محبت کرُن۔ أسۍ ہٮ۪کو پٔرِتھ سنن ابن ماجہ، کتاب الزہد، حدیث نمبر 4126۔ أسۍ ہٮ۪کو پٔرِتھ صحیح بخاری، کتاب الادب، حدیث نمبر 6006۔ مسلمانو، ییٚلہِ أسۍ عہدِ نبویَس کُن نظر چھِ ترٛاوان صلی اللہ علیہ وسلم، اَسہِ چھُ فِکرِ تران کہِ تَتھ زمانَس اندر تہِ ٲسۍ یتیٖم، یتیٖم بچہِ ٲسۍ تَتھ زمانَس اندر۔ تَتھ زمانَس اندر تہِ ٲسۍ بیوہ، محتاج، مسکیٖن، کمزور، ضعیٖف ٲسۍ تَتھ زمانَس اندر تہِ لوٗکھ۔ لیکن مسلمانو، تِمن ہُنٛد ٲسۍ مسلمان، نبی رحمت صلی اللہ علیہ وسلم مسلمان بڑٕ اصل پٲٹھۍ خیال تھاوان، تِمن پٮ۪ٹھ ٲسۍ خرچاوان، لیکن مسلمانو سۭتۍ سۭتۍ ٲسۍ قربٲنی تہِ کران۔ گوٚو وۄنۍ کیٛاہ توٚر اَسہِ فِکرِ؟ غریٖب غُرباتن سادُن چھُ بٔڑ عمل، لیکن مسلمانو تتھ سۭتۍ سۭتۍ چھِ قربٲنی تہِ اکھ اہم کٲم۔ یہِ چھِ بٔڑ عمل، کیازِ یہِ چھُ اکھ شعار دیٖنس اندر۔ یہِ چھِ بٔڑ بارٕ نِشٲنی دیٖنس اندر۔ یِمو چیٖزو سۭتۍ چھُ سون دیٖنِ مُبیٖن زِندٕ۔ أسۍ سونٛچو نہٕ یہِ کینٛہہ کہِ ہے قربٲنی کتھ کرو، ولہٕ بہٕ کرٕ غریٖبن پٮ۪ٹھ یہِ پونٛسہٕ خرٕچ۔ پوٚز چھُ، غریٖبن پٮ۪ٹھ پونٛسہٕ خرٕچ کرنس چھُ سٮ۪ٹھاہ زیادٕ اجر و ثواب۔ تِمن پٮ۪ٹھ تہِ گژھِ خرٕچ کرُن، لیکن سۭتۍ سۭتۍ گژھِ قربٲنی تہِ انجام دِنۍ۔ مسلمانو، وۄنۍ چھُ بیٛاکھ چیٖز کہِ کینٛہہ چھِ دپان میتہٕ سٕنٛدِ طرفہٕ چھِ قربٲنی جٲیز، کینٛہہ چھِ دپان میتہٕ سٕنٛدِ طرفہٕ چھِنہٕ قربٲنی جٲیز کینٛہہ۔ لیکن أسۍ وٕچھو کہِ صحیح قول کیٛاہ چھُ یا صحیح طریٖقہٕ کیٛاہ چھُ۔ اگر میتن آسہِ وصیت کٔرمٕژ، تیٚلہِ ہٮ۪کو أسۍ تٔمۍ سٕنٛدِ طرفہٕ قربٲنی کٔرِتھ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پرواے، یہِ چھُنہٕ مسلہٕ، اتھ منٛز چھُنہٕ کِہیٖنۍ تہِ پرواے۔ لیکن مسلمانو، یِتھے پٲٹھۍ خصوٗصی طور صرف میتہٕ سٕنٛدِ طرفہٕ یُس زن گُزرو، تٔمۍ سٕنٛدِ طرفہٕ یوت قربٲنی کرٕنۍ، یہِ چھُنہٕ صحیح چیٖز کینٛہہ، یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ لیکن مسلمانو، بہتر تہٕ افضل چھُ کہِ أسۍ کرو پننہِ طرفہٕ، پننہِ اہل و عیال کہِ طرفہٕ، تتھ منٛز چھِ زِندٕ تہِ یِوان، تتھ منٛز چھِ یِم گُزرے یِم دُنیا، تِم تہِ یِوان۔ اور یہِ چھُ ساروی کھۄتہٕ اہم تہٕ ساروی کھۄتہٕ اصل۔ مسلمانو، یاد گژھِ تھاوُن کہِ أڑۍ انسان، أڑۍ مسلمان چھِ دپان، ہے نا، بہٕ ہا کرے نبی رحمت صلی اللہ علیہ وسلم سٕنٛدے طرفہٕ، پرٛٮ۪تھ ؤری کران تی۔ مسلمانو، اگر قربٲنی ہُنٛد یہِ جانور قربان کرنہٕ سۭتۍ أسۍ پننِس نبی برحق صلی اللہ علیہ وسلم سُنٛد معموٗلی احسان تہِ ہٮ۪کہٕ ہاو نہٕ نکھٕ ؤلِتھ، تیٚلہِ دَپہٕ ہا تیٚلہِ اوس ٹھیٖک، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ مگر مسلمانو، کتہِ ہٮ۪کو أسۍ پننِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ عظیٖم احسان نکھٕ ؤلِتھ؟ کتہِ ہٮ۪کو نکھٕ ؤلِتھ؟ وۄنۍ اگر أسۍ مسلمان دعویٰ چھِ کران، اَسہِ چھُ محبت سٮ۪ٹھاہ زیادٕ، اور تَمہِ بغٲر چھَنہٕ شوٗبٕے۔ اگر مسلمانس توحیٖد چھُ، مگر محبت چھُس نہٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ، اتھ چھَنہٕ شوٗب کینٛہہ۔ یاد گژھِ تھاوُن، اتھ چھَنہٕ شوٗب کینٛہہ۔ محبت چھُ ضروٗری، ضروٗری، ضروٗری تھاوُن نبی رحمت صلی اللہ علیہ وسلمس۔ پننہِ پانہٕ کھۄتہٕ زیادٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ، پننٮ۪ن بچن ہٕنٛدِ کھۄتہٕ زیادٕ، پننہِ اہل و عیال کھۄتہٕ زیادٕ، تمام انسانن کھۄتہٕ زیادٕ گژھِ یہِ آسُن ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلمانہ، یُس یہِ ونان چھُ، ہے، بہٕ کرے وۄنۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدے طرفہٕ، کیازِ تِم چھِ رحمتن للعالمین، تِم چھِ غمخوار، تِم چھِ سید الاولین والآخرین، اتھ منٛز چھنہٕ کانٛہہ شک نہ کٕہٕنۍ۔ مگر مسلمانو، یاد گژھِ تھاوُن کہِ عموٗمی طور چھِ أسۍ وٕچھان، ییٚلہِ پتہٕ یِم قربٲنی کران، یِم دعویٰ چھِ کران، تِم چھِنہٕ آسان نٮ۪ماز پرنٕے۔ اکثر، بہٕ چھُسو دعویٰ سان تۄہہِ ونان، اکثر چھِنہٕ تِم آسان نٮ۪مازٕے پران۔ وۄنۍ کتہِ چھُ یہِ دعویٰ صحیح کہِ مےٚ چھُ محبت رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ؟ گوٚو، ییٚلہِ محبت آسہِ حقیٖقی، تیٚلہِ آسہِ نا نٮ۪ماز سۭتۍ، تیٚلہِ آسہِ ضروٗری نٮ۪ماز سۭتۍ۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم ہس کھوٚت پایہِ مُبارکہن ورم، ورمہِ مُبارک۔ أسۍ دَپو، اَسہِ چھُ محبت، مگر ہُتہِ پَرو نہٕ نٮ۪مازٕے۔ یہِ کَتہِ چھُ دعویٰ ٹھیٖک؟ وۄنۍ اگر کانٛہہ مُسلمان، تمام مُسلمان گژھِ کَرٕنۍ ضروٗری، بہٕ تہٕ تُہۍ ہٮ۪تھ سان، اگر وۄنۍ أسۍ کینٛہہ تھوڑا بدلہٕ ہٮ۪کو نا دِتھ نبی رحمت صلی اللہ علیہ وسلمس، تیٚلہِ فرموو رۄبِ کائناتن پانے، "إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔" اللہ اکبر۔ ملائکہ چھِ سوزان کیٛاہ؟ درود السلام۔ اللہ رب العزت سوزان درود السلام۔ اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اے مسلمانو، مومنو، تُہۍ تُہۍ تہِ ٲسۍزیو درود و سلام سوزان پننِس یِتھِس پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اگر وۄنۍ کینٛہہ بدلہٕ ہٮ۪کو أسۍ معموٗلی، معموٗلی، معموٗلی کینٛہہ دِتھ، تیٚلہِ ہٮ۪کو أسۍ کیٛاہ کٔرِتھ؟ تیٚلہِ ہٮ۪کو زیادٕ زیادٕ أسۍ درود و سلام پٔرِتھ۔ تَتھ خٲطرٕ چھَنہٕ فرصتٕے، تَمہِ خٲطرٕ گٔے معٲفی۔ مُسلمانو، اَمہِ پتہٕ چھِ أسۍ پران، سیدنا علی رضی اللہ تعالیٰ عنہ چھِ بیان کران کہِ ہے، مےٚ ہسا ٲس رسول اللہ صلی اللہ علیہ وسلم وصیت کٔرمٕژ۔ عموٗمی طور چھِ عام سٲنۍ بٲے یِہوٚے پیش کران، یِہوٚے رِوایت۔ دَپان، تِمو کٔر مےٚ نصیحت کہِ بہٕ ہسا چھُس وۄنۍ تِہنٛدے طرفہٕ پرٛٮ۪تھ ؤریہِ اکھ جانور قۄربان کران۔ مگر مُسلمانو، ییٚلہِ تُہۍ وٕچھِو یہِ رِوایت، یہِ چھِ ضعیف۔ اتھ منٛز چھِ علت، اتھ منٛز چھِ پرابلم۔ کیٛاہ چھِ؟ یہِ رِوایت چھِ سنن ابی داؤد، کتاب الضحایا، رِوایت نمبر چھِ 279۔ یہِ چھِ ضعیف رِوایت۔ اتھ منٛز چھِ زٕ راوی۔ یاد ٲسۍزیو تھاوان، یِم چھِ علمی نُکات آسان، یِمن چھِ محنت لگان، یہِ چھُنہٕ ہوٲیی واتان کینٛہہ۔ یِم ٲسۍزیو یاد تھاوان، یُس کانٛہہ اورٕ وَنہِ، تٔمِس گژھِ یورٕ وَنُن پتہٕ۔ دیٖنس کوٚر نہٕ اَسہِ یِہوٚے وَلہٕ سہل انگیری۔ اَسہِ کوٚر دیٖنس منٛز یی۔ باقیَس چھِ أسۍ سَنان، اگر أسۍ دوا آسہِ دیُن، تَتھ سَنو أسۍ، نا، یہِ دوا گژھِ صحیح کِنہٕ یہِ دوا گژھِ صحیح۔ تَتھ منٛز کَرو أسۍ مشورٕ أکِس بیٚیِس سۭتۍ۔ دیٖنس منٛز کانٛہہ مولوی صٲب وَنہِ ییٚتٮ۪ن، سُہ ٲسۍ تَن خۄد غرضٕے، آسان چھِ، بہٕ وَنہٕ نہٕ نہ۔ سُہ وَنہِ تَن کینٛہہ تہِ، آ، أمۍ ووٚن، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، تو یہِ چھُنہ وٕچھُن گۄڈٕنٮ۪تھ۔ أمۍ ما لگٲو تہمت رسول اللہ صلی اللہ علیہ وسلمس، یہِ ضعیف رِوایت، یہِ من گھڑت رِوایت، گوٚو یہِ چھُ تیٚلہِ نعوذ باللہ تہمت لگاوان، اَپُز گنٛڈان نبی رحمت صلی اللہ علیہ وسلمس۔ گوٚو اَمیُک چھُ بھرپوٗر خیال تھاوُن مُسلمانس۔ اَتٮ۪ن کیٛازِ چھِنہٕ أسۍ بنان ہُشیار؟ اَتٮ۪ن کیٛازِ چھِنہٕ أسۍ بنان حساس؟ دُنیٲیی مال کماونس اندر کیٛازِ أسۍ حساس سٲری، لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ، ماجہِ تہِ تہٕ بیٚنہِ تہِ؟ گوٚو ییٚتٮ۪ن تہِ گژھِ حساس بنُن۔ مُسلمانو، اتھ منٛز چھِ زٕ پرابلم۔ یُس زن اتھ منٛز گۄڈٕنیُک راوی اکھ چھُ شریک بن عبداللہ نخعی کوفی، یہِ چھُ ضعیف راوی۔ یہِ گوٚو اکھ۔ اگر وٕچھُن آسہِ تقریب التہذیب ابن حجر عسقلانی رحمۃ اللہ علیہ سُنٛد گۄڈٕنِکسٕے جلدس اندر۔ دوٚیِم، تِم چھِ دَپان یہِ حظ چھُ ضعیف، تِم چھِ پتہٕ اَتٮ۪ن ڈِٹیل وَنان کیٛازِ۔ دوٚیِم، ابو الحسنہ، ییٚمۍ سُنٛد زَن ناو نَتہٕ چھُ حسن نَتہٕ چھُ حسین، یہِ چھُ مجہوٗل۔ گوٚو ناوَس منٛزٕے چھِ وۄنۍ پرابلم، یہِ چھا ہُہ کِنہٕ یہِ چھُ یہِ، یہِ چھُ مجہوٗل، اَتھ منٛز چھُ ڈاوُٹ۔ گوٚو بَنے یہِ پانہٕ، یَتھ منٛز شک آسہِ، یَپٲرۍ آسہِ صحیح برونٛٹھ کَنہِ ژےٚ ثٲبِت، سُہ ترٛایَکھ، یَتھ منٛز چھُ شک تہٕ یہِ اَپنایَکھ، یہِ چھا دیٖن؟ یہِ چھا عقل؟ یہِ چھُنہ وۄنۍ پانہٕ تہِ اَسہِ سونٛچُن۔ گوٚو اَسہِ چھُ پانہٕ تہِ یہِ سونٛچُن کہِ یہِ تہِ چھُ تقریب التہذیٖبَس اندرٕے، جلد 1 تہٕ جلد 2 اندر چھِ یِم دۄنوَے راوی چھِ یِم ضعیف۔ مُسلمانو، یِم زَن وۄنۍ اَمہِ پَتہٕ قۄربٲنی ہِنٛدۍ ایام چھِ، قۄربٲنی ہِنٛدۍ ایام چھِ عموٗمی طور اَسہِ بوٗزمُت ترٛےٚ ژور۔ مُسلمانو، ییٚلہِ أسۍ پَران چھِ ابن کثیر رحمۃ اللہ علیہ، ابن کثیر چھِ اَنان زٕ قول۔ تِم چھِ اَنان ژورَن دۄہَن ہُنٛد تہِ تہٕ ترٛٮ۪ن دۄہَن ہُنٛد تہِ۔ تِم چھِ فرماوان، یُس زَن آیتِ مبارکہ چھِ، سورۃ البقرہٕچ آیتِ مبارکہ 203، یعنی ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرمان، یُس زَن ایام المعدودات چھُ، اَمہِ نِش چھُ مُراد ایامِ تشریق۔ قۄربٲنی دۄہ، یعنی یوم النحر، گۄڈٕنیُک عیٖز ہُنٛد دۄہ، تَمہِ پتہٕ ترٛےٚ دۄہ۔ گوٚو گۄڈٕنیُک دۄہ تہٕ تَمہِ پتہٕ ترٛےٚ دۄہ۔ کٔژ دۄہ آیہِ؟ ژور دۄہ آیہِ۔ گوٚو یہِ کُس فرماوان؟ یہِ چھُنہٕ کانٛہہ ایرے گیرے نتھو کھیرے سٕنٛز کتھ کینٛہہ۔ یہِ چھِ سیدنا مفسرین قرآن ابن عباس رضی اللہ عنہما۔ پران ٲسۍزیو پانس سۭتی یِم دعٲیی کلمات۔ تِم فرماوان کہِ ہے، ایام المعدودات چھِ نِش چھِ مُراد یِمے ژور دۄہ، اور برابر ژوٗرمِس دۄہس کِس عصرس تام یا شامس تام ہٮ۪کو أسۍ قۄربٲنی کٔرِتھ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پرواے۔ دوٚیِم چیٖز یُس زن ترٛٮ۪ن دۄہن ہُنٛد چھُ، یہِ چھُ سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ سُنٛد قول۔ یہِ تہِ چھُ ابن کثیرس اندرٕے، تِم چھِ دپان ترٛٮ۪ن دۄہن۔ لیکن مُسلمانو، ابن کثیر رحمۃ اللہ علیہ پتہٕ دلائل انان اور تِم چھِ یہِ ثٲبت کران۔ اور تِم کیٛاہ فرمان پتہٕ؟ فرمان، راجح قول ہسا چھُ یِہوٚے، القول الاول هو المشہور۔ فرمان ہے، گۄڈٕنیُکُے قول ہسا چھُ مشہوٗر، گۄڈٕنیُکُے قول چھُ زیادٕ صحیح، زیادٕ راجح، یعنی ژورن دۄہن چھِ قۄربٲنی۔ اِنسان ہیٚکہِ ژورن دۄہن، مُسلمان ہیٚکہِ ژورن دۄہن قۄربٲنی کٔرِتھ۔ اگر اتھ منٛز کٲنٛسہِ اشکال آسہِ، سُہ ہیٚکہِ ؤنِتھ تہِ اَمہِ پتہٕ، پرواے چھُنہٕ کینٛہہ۔ مُسلمانو، اَمہِ پتہٕ ییٚلہِ أسۍ ذبح چھِ کران قۄربان جانور، أسۍ ہٮ۪کو پٔرِتھ سیوٚدُے بسم اللہ تہِ تہٕ کرو ذبح۔ یہِ چھُ صحیح بخاری کتاب العیدین 985 حدیث مبارکہ۔ دوٚیِم، أسۍ ہٮ۪کو پٔرِتھ بسم اللہ واللہ اکبر۔ اور مُسلمانو، ہٮ۪کو کٔرِتھ قۄربان۔ یہِ چھُ صحیح مسلم کتاب الاضاحی حدیث نمبر 1966۔ اور مُسلمانو، ترٛیٚیِم، أسۍ ہٮ۪کو پٔرِتھ، بسم اللہ اللہم تقبل من، اور اَمہِ پتہٕ پرو پتہٕ ناو ییٚمہِ سٕنٛدِ طرفہٕ آسہِ، تِم ہٮ۪کو ناو پٔرِتھ، اور اَمہِ پتہٕ پرو پتہٕ بسم اللہ اللہ اکبر تہٕ کرو أسۍ قربان، کرو ذبح۔ یہِ چھُ صحیح مسلم کتاب الاضاحی 1967 حدیث مبارکہ، راوی چھِ عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ مسلمانو، ژوٗرِم یُس زن مشہوٗر چھُ اَسہِ سارنٕے منٛز، سُہ چھُ کہِ یہِ دُعا، انی وجہت وجہی للذی فطر السماوات والارض علی ملۃ ابراہیم حنیفا وما انا من المشرکین۔ ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ یہِ چھُ عام دُعا اَسہِ منٛز مشہوٗر۔ مُسلمانو، ییٚلہِ أسۍ اَتھ دُعاہَس چھِنہ سَنان، اَسہِ چھُ پَتہٕ پَنُن پان باسان، کیٛاہ کَرو أسۍ قۄربٲنی، کیٛاہ قۄربٲنی کَرو؟ تُہۍ وٕچھِو، اَتھ منٛز کیٛاہ بیان یِوان کَرنہٕ۔ اَتھ منٛز یِوان رۄبِ کاینات سُنٛد توحیٖد، کُنیر بیان کَرنہٕ، وحدانیت یِوان بیان کَرنہٕ۔ اَتھ منٛز یِوان بیان کَرنہٕ، ہے، اِنَّ صَلاتِی، بے شک میٲنۍ نٮ۪ماز۔ گَرُک خاندار چھُ قۄربان کَران تہٕ أتۍ چھِ نٮ۪ماز کُنے دَپان، بے شک میٲنۍ نٮ۪ماز۔ گوٚو یہِ کیٛاہ، یہِ کوتاہ اَپُز وَنان؟ ہاں، ژےٚ نَے نٮ۪ماز پٔرتھٕے، ژٕ کیٛازِ وَنان بے شک میٲنۍ نٮ۪ماز؟ گوٚو تیٚلہِ چھِنہٕ نٮ۪ماز قٲیِم تھاوٕنۍ۔ یہِ دَپان، بے شک میٲنۍ نٮ۪ماز، وَنُسُکی، پَتہٕ میٲنۍ قۄربٲنی۔ گۄڈٕنیتھٕے چھُ یہِ أتنٕے فالٹ۔ کیٛازِ؟ اِنسان چھُ قۄربٲنی کران یا کرناوان تٔمِس سۭتۍ یُس نہٕ نٮ۪ماز چھُ آسان پرنٕے، یا گریُک خاندار کران، یہِ چھُنہٕ آسان بعض اوقات پانٛژھ وقت نٮ۪ماز پران، سُہ تہِ چھُ یِمنٕے منٛز، یہِ چھُنہٕ نٮ۪مازِ گُزارٕے۔ گوٚو بیٚیہِ جایہِ تہِ، فَصَلِّ لِرَبِّكَ وَانْحَرْ۔ اَتھ منٛز چھُ احتمال، لیکن اَتھ منٛز چھُ یہِ تہِ مُراد، یہِ تہِ مفہوٗم کہِ ہے، فَصَلِّ لِرَبِّكَ وَانْحَرْ، پَس بیٚیہِ پٔرِو کیٛاہ؟ نٮ۪ماز، اَدٕ کٔرِو قۄربٲنی۔ ہو، نٮ۪ماز چھِ گۄڈٕنٮ۪تھ، تیٚلہِ اَدٕ چھِ یہِ قۄربٲنی۔ بعض اوقات آسہِ نہٕ مُسلمان، یہِ آسہِ نہٕ نٮ۪مازٕے پَران۔ ہُپٲرۍ دَپہِ بہٕ اَنَے 50,000 جانوَر، لَچھَس جانوَر، 30 تہٕ 40,000 جانوَر۔ مےٚ باسان، اَتھ چھَنہٕ زیادٕ شوٗب۔ وۄنۍ ہیٚکِو تُہۍ پانَے فٲصلہٕ کٔرِتھ۔ گۄڈٕنٮ۪تھ چھُے نا وۄنۍ قۄربٲنی۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیٖرت تھوڑا مۄختصر الفاظن اندر ؤنۍ نا اَسہِ۔ تَتہِ تہِ چھُنہ فِکرِ تران گۄڈٕنٮ۪تھ۔ توحیٖد، نٮ۪ماز، مغفرت، قۄربٲنی چھُنہ فِکرِ تران۔ تی چھُ رۄب ییٚتٮ۪ن تہِ وَنان، "اِنَّ صَلاتِی وَنُسُکِی وَمَحْیَایَ وَمَمَاتِی۔" اَمہِ پَتہٕ میٲنۍ نٮ۪ماز، میٲنۍ قۄربٲنی، میون زِندٕ روزُن، زِندٕ روزُن۔ یہِ چھُ اہم پویِنٛٹ۔ وۄنۍ وٕچھو، أسۍ چھا زِندٕ روٗزِتھ رۄب سٕنٛدے خٲطرٕ؟ تُہۍ سوٗنٛچِو، أسۍ چھا رۄب سٕنٛدے خٲطرٕ زِندٕ روٗزِتھ؟ دِل کیٛاہ دِیہِ جواب؟ نہ، رۄب سٕنٛدِ خٲطرٕ چھِنہٕ أسۍ زِندٕ روٗزِتھ کینٛہہ۔ کیٛازِ؟ ہاں، رۄب سٕنٛدِ خٲطرٕ اوس زِندٕ روزُن، تَتہِ اوس تیٚلہِ وَمَا خَلَقْتُ الْجِنَّ وَالْإِنسَ إِلَّا لِيَعْبُدُونِ۔ تَتہِ اوس تیٚلہِ حَتَّىٰ يَأْتِيَكَ الْيَقِينُ۔ سُہ چھُیی نہٕ۔ پَتہٕ کَتہِ چھِ أسۍ تیٚلہِ رۄب سٕنٛدِ خٲطرٕ زِندٕ؟ تَتہِ اوس نہ تیٚلہِ یی آمُت۔ گوٚو مُسلمانو، اَتٮ۪ن تہِ چھِ أسۍ رۄب کٔرِنۍ رحم فیلٕے، اللہ تعالیٰ بچٲیِن۔ اَمہِ پَتہٕ وَمَمَاتِی، میون مَرُن تہِ چھُ کیٛاہ؟ رۄب سٕنٛدے خٲطرٕ۔ سون مَرُن چھا رۄب سٕنٛدے خٲطرٕ؟ نہ۔ أسۍ ییٚلہِ، اللہ تعالیٰ بچٲیِن، ییٚلہِ آسہِ کانٛہہ گُزران، عموٗمی طور واریاہ کیس یِم تہِ آمٕتۍ، تِم دَپان، ہے، ہو، اولادا، وۄنۍ کَرے بہٕ لاسٹٕچ نصیحت۔ ژےٚ چھےٚ پَے کیٛاہ؟ ہمیشہِ مٲنۍ زِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، مگر أمِس پیٚترٕ سُنٛد ناو مٲنۍ زِ نہ، نہ، أمِس سُنٛد مٲنۍ زِ۔ ہو، سارنٕے ہُنٛد مٲنۍ زِ، مگر فلٲنی نٮ۪مازِ گُزار چھُنہٕ، أمۍ سُنٛد ناو مٲنۍ زِ۔ یہِ چھِ وصیت کران۔ ہو، یہِ سٲری کرن تہِ، تی کٔرۍ زِ ژٕے، مگر یہِ پیٚتٕر کرِ یہِ ناو کٔرۍ زِ، یہِ فلٲنی رشتہٕ دار کرِ یہِ ناو کٔرۍ زِ۔ وۄنۍ چھا سون مرُن رۄب سٕنٛدِ خٲطرٕ؟ أسۍ چھِ اَمہِ ساتہٕ تہِ رۄب کٔرِنۍ رحم۔ ہو، اَدٕ کیٛاہ، فلٲنۍ چھُے مےٚ 2009 منٛز، 10 منٛز، 11 تہٕ 12 منٛز یِتھ پٲٹھۍ تکلیٖف واتنومُت۔ وۄنۍ درٛاس بہٕ، وۄنۍ نیرٕ بہٕ ییٚمہِ دُنیا۔ یاد ہاو تھٲیزِ، أمِس تھٲیزِ بدلہٕ۔ یہِ چھا رۄب سٕنٛدِ خٲطرٕ زِندٕ تہٕ مَرُن؟ یہِ چھا مَرُن رۄب سٕنٛدِ خٲطرٕ؟ گوٚو، اَسہِ پَزِ غور و فِکر، غور و تدبر کَرُن یِمَن چیٖزَن پٮ۪ٹھ۔ سٲنۍ وۄتھُن بِہُن، زِندگی گُزارُن، یہِ گژھِ آسُن صرف رۄبِ کاینات سٕنٛدے خٲطرٕ۔ معاش کماوُن گوٚو پوٚز، مُلازمت کَرٕنۍ گٔے پوٚز، نوکری، کاربار، تجارت، دُکاندٲری، موٚزوٗرۍ، محنت، مشقت، اہل و عیال خٲطرٕ، پننہِ خٲطرٕ، مُسلمانن ہٕنٛدِ خٲطرٕ، یہِ گوٚو پوٚز، یہِ چھُ پننہِ جایہِ برقرار۔ لیکن اتھ سۭتۍ سۭتۍ چھُ یہِ زانُن ژےٚ ضروٗری، قۄربٲنی کیٛاہ چھُے ژےٚ پیغام؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ کیٛاہ چھُے ژےٚ پیغام دِوان؟ گوٚو مُسلمانو، وۄنۍ توٚر اَسہِ فِکرِ کہِ ییٚلہِ یہِ سورُے آسہِ تہٕ أسۍ کرو قۄربٲنی انشاءاللہ الرحمن۔ اور اَمہِ پتہٕ چھِ أسۍ پتہٕ یہِ کران کیٛاہ؟ أسۍ کران بیان کہِ ہے، تٔمِس چھُے نہٕ کٕہٕنۍ تہِ شریٖک، لا شریک لہ، تٔمِس چھُنہٕ کٕہٕنۍ تہِ شریٖک۔ نہ چھُس الوہیتس اندر کانٛہہ شریٖک، نہ چھُس ربوبیتس اندر کانٛہہ شریٖک، نہ چھُس اسماء و صفاتن اندر کانٛہہ شریٖک۔ تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ، رۄبِ کائناتس ورٲے چھُنہٕ کٕہٕنۍ تہِ سٲنۍ ناو بٹھِ لاگن وول، اسہِ حاجت روا، مُشکلن آسان کرن وول، شفا سوزن وول، یٲری تہٕ یاوری کرن وول، دستگیری کرن وول، نہ کٕہٕنۍ، نہ کٕہٕنۍ، صرف حضرت اللہ جل وعلا۔ یاد تھٲیزِ، ییٚلہِ پتہٕ قۄربٲنی کرکھ، تیٚلہِ چھِ چانہِ قۄربٲنی ہژر۔ آ، تیٚلہِ چھِ چانہِ قۄربٲنی پٔزی، یتھ ونن قۄربٲنی۔ اور امہِ پتہٕ فرماوان نبی رحمت صلی اللہ علیہ وسلمس یِوان فرمان پتہٕ، "وبذلك أمرت وأنا من المسلمين"، بلکہِ مےٚ تہِ آو یِہوے حُکم کرنہٕ اور بہٕ چھُس یہِ حُکم سر تسلیٖم خم کرن والٮ۪ن گۄڈنیُک۔ بہٕ چھُس اتھ برونٛٹھ کنہِ فرما بردار پنٕنۍ ذات پیش دِوان کٔرِتھ۔ مُسلمان تہِ گژھِ آسُن فرما بردار۔ مُسلمانو، سُنت طریٖقے گژھِ اِنسان قۄربٲنی کرُن۔ قۄربان جانورس مٲنٛز لاگٕنۍ، وضوٗ کرُن کینٛہہ تام، these are all fabricated things. These things don't exist in Islam, whether you believe or not. یِم چھِنہٕ ایگزسٹ گژھان اِسلامس منٛز، یِم چھِنہٕ موٗجوٗدٕے کُنے جایہِ، کُنے چھِنہٕ یِم صحیح طریٖقس منٛز موٗجوٗد۔ یہِ چھُنہٕ صحیح کینٛہہ۔ گوٚو، نہ گژھِ مٲنٛزٕے مَتھٕنۍ، نہ گژھِ وضوٗ وغیرہ کرُن، سرٛان کرُن وغیرہ، یہِ گژھِ نہٕ کرُن۔ ہاں، صفٲیی چھِ الگ چیٖز، لیکن یِم چیٖز نہٕ، یہِ چھُنہٕ اِسلام کینٛہہ۔ مُسلمانو، رۄبن ووٚن گۄڈٕنیتھٕے، "لن ینال اللہ لحومها ولا دماؤها ولكن ینالہ التقوی منکم"۔ ہے، مین چیٖز چھُ یی، نہ چھُ رۄبس مازٕے واتان، نہ چھُ رۄبس خوٗنٕے واتان۔ مین چیٖز چھُ تُہنٛدِ دِلُک تقوی۔ نیت کیٛاہ چھِ؟ ہاو باو کٔرۍ زِ نہٕ، ییٚتہِ نہٕ ہاو باو آسی، نہ ہاو باو نہٕ کینٛہہ۔ مُسلمانو، گوٚو اَسہِ چھِ فِکرِ تران۔ وۄنۍ چھُ اَمہِ پتہٕ یُس زَن یہِ قۄربان جانور سُنٛد ماز چھُ آسان، کینٛہہ علماء چھِ دَپان، ہے، اَتھ کٔرِو سا ترٛےٚ حِصہٕ۔ لیکن مُسلمانو، ییٚلہِ تُہۍ صحیح پٲٹھۍ وٕچھِو نا، احادیث مُبارکہن تہِ سٔنِو، یہِ چھُنہٕ ثٲبِت کینٛہہ، یہِ چھُنہٕ صحیح کینٛہہ، ترٛےٚ حِصہٕ کَرٕنۍ۔ بلکہِ تَتہِ چھُ آمُت، تِم ٲسۍ نبی رحمت صلی اللہ علیہ وسلم، صحابۃ الکبار رضوان اللہ علیہم اجمعین، تابعین، تبع تابعین، تِم ٲسۍ پانہٕ کھٮ۪وان، پَنُن اہل عیال کھٮ۪وان چٮ۪وان تہٕ باقیَن کھٮ۪وان۔ یی چھُ تَتہِ آمُت، تَتہِ چھِنہٕ ترٛےٚ حِصہٕ وےٚ حِصہٕ وغیرہ کینٛہہ۔ مُسلمانو، یہِ قۄربٲنی ہُنٛد ماز ہٮ۪کو أسۍ غٲر مُسلِمَس تہِ دِتھ۔ یہِ زَن أسۍ پَران چھِ سورۃ التوبہس اندر، 60مہِ آیتہِ مُبارکس اندر، سُہ ہیٚکِو تُہۍ پانہٕ تہِ پٔرِتھ، کہِ یِمن زَن تھوڑا راغب آسہِ دِل یُکُن، یا عموٗمی طور تہِ ہٮ۪کو عام غٲر مُسلِمَس تہِ دِتھ یہِ اَمیُک ماز۔ المغنی اگر أسۍ پَرو، اَتھ منٛز چھُ اَمیُک تذکرٕ آمُت۔ بیٛاکھ اَہم چیٖز مُسلمانو، صاف صفٲیی ہُنٛد خیال چھُ اَسہِ ضروٗری تھاوُن۔ کیٛازِ؟ الطہور شطر الایمان۔ مگر أسۍ کیٛاہ وَنو؟ مگر گندگی ہمارے محلے کی پہچان۔ اَسہِ چھُنہٕ یی؟ صفائی آدھا ایمان، مگر گندگی ہمارے محلے کی پہچان۔ مُسلمانو، صُبحن تہِ بُلٲیِکھ أسۍ اوٗرۍ تھانس پٮ۪ٹھ، تَتہِ تہِ ووٚنُکھ یی۔ تَتہِ ووٚنُکھ گۄڈٕنیُک چیٖز، یہِ چھُ مےٚ تۄہہِ باوُن، تُہۍ تھٲیزیو اِنشاء اللہ الرحمن اَمیُک بھرپوٗر خیال۔ گۄڈٕنیُک چیٖز کہِ ییٚلہِ قۄربان کٔرِو تُہۍ جانور، کانٛہہ تہِ جانور کٔرِہُن قۄربان، یِم زَن آمٕتۍ چھِ، مُسلمانو، تِمَن کٔرۍزیو نہٕ فوٹوگرافی کینٛہہ۔ سوشل میٖڈیاہَس کھٲلۍزیو نہٕ قۄربان کرنہٕ وِزِ جانور، یہِ تھٲیزیو یاد۔ تَتہِ دوٚپُکھ، آ، اگر یِمو یہِ کوٚر، تُہۍ ؤنۍزیو، یہِ تھٲیزیو خیال، قۄربان کٔرِو اَصٕل پٲٹھۍ رۄب سٕنٛدِ فضلہٕ تہٕ کرنہٕ سۭتۍ، ہاو باو بغٲر، لیکن سۭتی کٔرۍزیو کٲم، سوشل میٖڈیاہَس کھٲلۍزیو نہٕ یہِ ذبح کرُن جانور، تہٕ یہِ تھٲیزیو تُہۍ یاد۔ دوٚیِم چیٖز آو وَننہٕ کہِ ہے، صفٲیی ہُنٛد تھٲیزیو خاص خیال۔ أسۍ چھِ بعض اوقات چھِ مُسلمان أسۍ گژھان حٲرتَن، آ، أسۍ چھِ مُسلمان، أسۍ گٔژھۍ نہٕ صفٲیی ہُنٛد خیالٕے تھاوُن، لیکن یِمَن چھِ پَتہ، یِمَن چھِ سارنٕے پَتہ مُسلمان کوٗتاہ صفٲیی ہُنٛد چھُ تھاوان خیال۔ یِمَن چھِ پَتہ یِمو چھِ أنٛدرٕ کَنۍ ماجہِ بیٚنہِ ڈُیِتھ کَڑان، تھاوان کۄلہٕ بٔٹھِس پٮ۪ٹھ، کۄلہِ منٛز نہٕ ڈایریکٹلی کینٛہہ۔ کیٛازِ؟ جواز چھُ ہُہ، مےٚ نہ حظ ژھٕنہِ، بہٕ نہ حظ زانَے زانٛہہ کۄلہِ ترٛوومُت یہِ مٕکریر، یہِ ڈسٹ، بہٕ نہ حظ زانَے زٕہٕے کۄلہِ بٔٹھِس پٮ۪ٹھ۔ ہاں، سُہ گوٚو نہٕ پانَے کۄلہِ ژھٕنُن۔ اور مرد تہِ چھِ حضرات، مول موج تہِ، یِم بُزرگ تہِ بٔڑۍ، یِم زَن زانَن وٲلۍ تہِ بعض اوقات آسان برٛونٛٹھمِس صفس نٮ۪ماز پرنہِ، تِم تہِ نہٕ زانٛہہ، تِمَن تہِ نہٕ یہِ شعوٗرٕے بیدار گژھان زانٛہہ کہِ زانٛہہ وَنان پنٛنٮ۪ن ماجٮ۪ن بیٚنہِ، یہِ کیٛاہ چھُو تُہۍ کران؟ تُہۍ کیٛازِ کۄلَن پٮ۪ٹھ تھاوان یا سڑکَن پٮ۪ٹھ ژھٕنان یہِ مٕکریر، کۄلہٕ بَٹھٮ۪ن پٮ۪ٹھ؟ آ، یہِ چھا جٲیِز؟ یہِ چھا جٲیِز؟ یُتھ ہا چٲنِس آنٛگنَس منٛز چھُ یہِ ژےٚ باسان مان ژٕ مُشکِل، اَتھ چھِ وۄتھان بدبوٗ۔ آ، تیُتھ ہا یُس پَکَن وول آسہِ، تٔمِس ما یی بدبوٗ؟ آ، تٔمۍ سُنٛد تہِ تھاو خیال، أسۍ چھِ مُسلمان۔ گوٚو مُسلمانو، أسۍ چھِ مُسلمان، لیکن اَسہِ چھُ یِوان وَننہٕ، تُہۍ تھٲیزیو صفٲیی ہُنٛد خیال۔ یہِ چھُ المیہ، واللہ العظیٖم، یہِ چھُ المیہ۔ گوٚو مُسلمانو، اَسہِ توٚر فِکرِ۔ اَمہِ پَتہٕ یۄس زَن وۄنۍ کھال چھَنا جانوَر سٕنٛز، جانوَر سٕنٛز کھال ہٮ۪کو أسۍ صدقہٕ تہِ کٔرِتھ۔ یا ہٮ۪کو یِم زَن رِفٲہی اِدارٕ چھِ آسان، مدارس چھِ آسان، یِمَن تہِ ہٮ۪کو یہِ أسۍ دِتھ یا ہٮ۪کو پنٛنہِ خٲطرٕ تہِ استعمال کٔرِتھ۔ لیکن مُسلمانو، یِتھَے پٲٹھۍ گژھِ نہٕ ترٛٲیِتھ ژھٕنٕنۍ، یِتھَے پٲٹھۍ گژھِ نہٕ ٹُکرٕ کٔرِتھ تہٕ ژھٕنٕنۍ وَتَن منٛز، گٔلٮ۪ن تہٕ کوچَن منٛز، بلکہِ یہِ گژھِ نہٕ ضایع کَرٕنۍ کینٛہہ، یہِ تہِ گژھِ استعمالَس اندر اَنٕنۍ۔ وۄنۍ چھِ یِم زَن سانہِ ماجہِ بیٚنہِ چھِ، یِم تہِ ٲسۍزیوکھ اَنان تُہۍ عیٖدگاہ، یِم تہِ ٲسۍزیوکھ مسجدِ اَنان۔ مُسلمانو، عموٗمی طور چھِ گِلہٕ شِکوٕ، یِم زَن سٲنۍ باقٕے برادر چھِ، مولوی صٲب چھِ، علماء کرام چھِ، تِم چھِنہٕ اَمیُک اِجازت دِوان کینٛہہ۔ مگر مُسلمانو، عام یُس زَن کامن لے مین چھُنہ، اگر سُہ تہِ سونٛچہِ نا، سُہ تہِ دَپہِ ہو، یہِ چھُنہٕ صحیح کینٛہہ۔ کیٛازِ؟ تُہۍ وٕچھِو، اَسہِ چھِنہٕ سانہِ ماجہِ بیٚنہِ چھَنہٕ بازرَن ہٕنٛز زیٖنت بَنیمٕژ، چھا کِنہٕ نہٕ؟ بازرَن منٛز گٔژھِو، تَتہِ چھِ ماجہِ بیٚنہِ برونٛٹھ برونٛٹھ۔ تَتٮ۪ن کیٛازِ چھُنہٕ اَسہِ یہِ اختلاط اَتھِ یِوان؟ تَتٮ۪ن کیٛازِ نہٕ اَسہِ یہِ فتنہٕ اَتھِ یِوان؟ سانہِ ماجہِ بیٚنہِ چھَنہٕ کالجَن تہٕ یونیورسٹیَن ہٕنٛز زیٖنت بَنیمٕژ؟ تَتٮ۪ن کیٛازِ نہٕ اَسہِ اَتھِ یِوان؟ سانہِ ماجہِ بیٚنہِ چھَنہٕ مٲنٛزِ رٲژَن ہٕنٛز زیٖنت بَنیمٕژ؟ تَتٮ۪ن کیٛازِ نہٕ اَسہِ یہِ اَتھِ یِوان یہِ فتنہٕ؟ سانہِ ماجہِ بیٚنہِ چھَنہٕ عُرسَن تہٕ مٲلَن تہٕ قوٲلین تہٕ کنسٲرٹَن تہٕ گٮ۪وَن محفِلَن ہٕنٛز زیٖنت بَنیمٕژ؟ تَتٮ۪ن کیٛازِ نہٕ اَسہِ یہِ اَتھِ یِوان؟ سانہِ ماجہِ بیٚنہِ چھَنہٕ مقبرَن تہٕ مزاراتَن تہٕ درگاہَن تہٕ اَستانَن ہٕنٛز زیٖنت بَنیمٕژ؟ تَتٮ۪ن کیٛازِ نہٕ اَسہِ یہِ فتنہٕ اَتھِ یِوان؟ گوٚو مُسلمانَن، مےٚ چھُ باسان کہِ یہِ چھِ بدقسمتی تِمَن مولوی صٲبَن ہٕنٛزن عقلَن، یِمَن نہٕ یہِ تہِ چھُ سمجھ یِوان کینٛہہ، یِم زَن منع چھِ کران ماجٮ۪ن بیٚنٮ۪ن عیٖدگاہ یِنَس یا مسجد اندر یِنَس۔ بلکہِ ییٚلہِ أسۍ پَران چھِ صحیح بخاری، صحیح بخاری اندر چھُ، ٹایم مۄکلیو یَپٲرۍ، بہٕ وَنہٕ جلدی، صحیح بخاری اندر چھُ اُمہِ عطیہ رضی اللہ تعالیٰ عنہا، تٔمۍ سُنٛدُے بیان چھُ، تِم فرمان، نبی رحمت صلی اللہ علیہ وسلمو کوٚر اَسہِ حُکُم، اَکھ ٲسۍزیو پانہٕ نٮ۪ماز پَرنہِ گژھان عیٖدگاہ، نٮ۪ماز ٲسۍزیو پَران، بیٚیہِ ٲسۍزیو پننہِ یِم زَن کنواری لڑکیاں چھِ اور بیٚیہِ یِم ماجہِ بیٚنہِ چھِ، تِم تہِ ٲسۍزیوکھ اَنان۔ اور اِوٕن کہِ یِمَن رٮ۪تُک تکلیٖف آسہِ، تِم تہِ ٲسۍزیوکھ اَنان۔ تِم آسَن دُعاہَن شریٖک گژھان، لیکِن نٮ۪مازِ نِش آسَن دوٗر گژھان۔ یوٗتاہ آمُت کرنہٕ تاکیٖد۔ تُہۍ دٔپِو سے ماجہِ بیٚنہِ ہٕنٛز نٮ۪ماز چھِ بہتر گرے۔ یہِ چھُنہٕ صحیح کینٛہہ، سُہ چھُ ضعیٖف حدیٖثٕے۔ ماجہِ بیٚنہِ ہٕنٛز نٮ۪ماز چھَنہٕ بہتر گرے، نہ، یہِ چھُنہٕ صحیح کینٛہہ، یاد گژھِ تھاوُن۔ اور مُسلمانو، بیٛاکھ اہم لاسٹُک پویِنٛٹ کہِ مُسلمانن ما آسہِ شک، یِم زَن مسجد ہٕنٛدِ انتظامیہ چھِ، چاہے یَتھ تہِ مکتب فکرس سۭتۍ چھُ تھاوان تعلق، کہِ یِمن کیٛاہ پرٛژھِ نہٕ رۄب؟ واللہ چھُسے وَنان، یِمن پرٛژھِ ضروٗر رۄبِ کاینات، ضروٗر پرٛژھِ۔ یَتھ مسجد نہٕ انتظامیہ تھاوِ نا انتظام مستوراتن ہٕنٛدِ نٮ۪مازِ ہُنٛد، تِمن کرِ ضروٗر پکڑ رۄبِ کاینات قیامتس اندر، ضروٗر تہٕ ضروٗر۔ مرد حضرات چھِ پرٛٮ۪تھ کُنہِ جایہِ بوزان وعظ و تبلیغ، زنان مۄہنی کتہِ بوزان؟ ماجہِ بیٚنہِ کتہِ بوزان؟ تِم تھٲے موبایلن اذان کٔرِتھ، کِچنن اذان کٔرِتھ، باغن تہٕ وارٮ۪ن اذان کٔرِتھ، گانن منٛز اذان کٔرِتھ۔ تِمن ہووُے نہٕ زانٛہہ دیٖن۔ دیٖن چھِ ہیٚچھان مسجدن اندر، مدارسن اندر۔ تتہِ تھووُکھ دروازٕ بنٛد، دوٚپُکھ اتہِ چھُ فتنہٕ۔ ہُمن جاین آو نہٕ فتنہٕ اتھِ کینٛہہ۔ بہرحال، اللہ رب العزت کٔرِنۍ اَسہِ رٕژ سونٛچ عطا۔ رۄبِ کاینات یہِ کینٛژھا صحیح مۄنگ، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ آمین۔